بہت ہی خوبصورت محفل میں جان بھر دی ڈاکٹر شیدا صاحب نے پھر سے۔ تو مشاعرہ اپنے آخری پڑاؤ تک آ چکا ہے۔ اب ہم ایوانِ صدارت کی اور رخ کرتے ہیں۔ تو سب سے پہلے میں جو ہمارے اس وقت ایوانِ صدارت میں بیٹھے ہیں محترم خان ابرار صاحب، ان سے میں ملتمس ہوں کہ وہ آئیں اور اپنے تاثرات پیش کریں۔ یہ ہیں۔ السلام علیکم۔ محترم نسیم احمد جی، باقی ہمارے صاحب صدر و شعرا، آپ کا بہت بہت شکریہ، آپ نے ہمیں یہ خدمت کا موقع دیا۔ تو ہمارے بیچ تھوڑی دیر پہلے امتیاز صاحب بھی آئے تھے، وارثی صاحب، یہ ہمارے یہاں کے چیف آرگنائزر بھی ہیں، تو ان کا بھی ویلکم میں آپ کے بہاف پہ کر لیتا ہوں۔ تو جو میں سمجھ پایا سارے سننے کے بعد کہ کہہ لیجیے کہ اگر ادب ابھی اس خطے میں زندہ ہے، شاید ٹارچ بیئررز آپ ہی لوگ ہیں۔ میری اردو اتنی اچھی نہ ہو، تو ایک فارسی کا شعر آپ کے لیے نذر کرتا ہوں۔ شیخ سعدی کا ہے رحمۃ اللہ علیہ، کہتا ہے، «کنونت که امکان گفتار هست، بگو ای برادر به لطف و خوشی، که فردا چو پیک اجل در رسد، که فردا چو پیک اجل در رسد، به حکم ضرورت زبان در کشی۔» That means, اگر معنی بھی پوچھیں گے تو بتا دیتا ہوں۔ کنونت که امکان، کہ جب تک آپ میں امکان ہے، گفتار هست، بات کرنے کی یا اپنے قول کو آگے چلانے کی، بگو، کرتا رہ، اے برادر، به لطف و خوشی، لطف کے ساتھ اور خوشی کے ساتھ، که فردا چو پیک اجل در رسد، کہ جب یہ موت کا فرشتہ تیرے دروازے پہ دستک دے گا، بحکم ضرورت، اس وقت ضرورت، حکم ضرورت ہوگا، زبان در کشی، تیری زبان بند ہوگی۔ سو آپ سب سے التماس بھی ہے، التجا بھی ہے کہ اپنی ان کوششوں اور کاوشوں کو بدستور جاری رکھیں۔ مشکلات ہیں، مجھے پتہ ہے، جو ادب کی دنیا ہے بڑے ہی مشکل دوروں سے گزر رہی ہے۔ ایک فقدان ہے سراہنے والوں کا، بٹ جہاں تک بٹمالو ٹریڈرز ایسوسی ایشن یا ہمارے ساتھ جڑے ہوئے تمام جو بھی ہماری آرگنائزیشنز ہیں، محترم شبیر صاحب کی ہم مرہون منت ہیں کہ یہ اکثر اور بیشتر ہمیں یہ موقع دیتے ہیں کہ ہم کہیں نہ کہیں اس کی خدمت میں آگے آئیں۔ ہمارے جنرل سیکرٹری صاحب، مہراج صاحب، مطلب جو ابھی چائے دے رہے تھے، that will tell you volumes کہ ہماری خدمت کا جذبہ آپ لوگوں کے لیے، آپ کی عزت ہماری نظر میں کتنی ہے۔ سو ہم کوشش ہمیشہ، انشاءاللہ تعالیٰ، انشاءاللہ، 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 آپ سے ہم نے تو اپنے شبیر صاحب سے یہ بھی کہہ رکھا ہے کہ آپ کائنڈلی کیلنڈر بنایا کریں، کیلنڈر، پراپر کیلنڈر ہمیں دیں کہ کس ڈیٹ پہ آپ کیا کریں گے یہاں پہ۔ تو اس طرح سے ہم اپنے جو ایئرلی کیلنڈر میں آپ کی پراپر پلاننگ میں ڈال دیتے۔ یہ آف the track بیچ بیچ میں، مطلب، ٹھیک ہے، بٹ ہم پراپرلی، ہم شبیر صاحب سے پھر ریکویسٹ آپ کے مادھیم سے کریں گے کہ اس کو آپ کائنڈلی ایک کیریکولم میں لے آئیے اینڈ کوشش کریں کہ at least, if not fortnightly, but کم سے کم ایک مہینے میں ایک بار آپ نشست ضرور کریں تاکہ اس ادب کو ہم کھڑا رکھ سکیں۔ آپ سب کا بہت بہت شکریہ کہ آپ نے اپنے قیمتی وقت میں سے تھوڑا وقت ہمیں بھی عنایت فرمایا۔ خاص کر ہماری صدر محفل، میں ان کا بھی بڑا بہت شکریہ ادا کرتا ہوں۔ ہمارے جو محترم جو مہمان خصوصی ہیں، ان کا بھی بڑا شکریہ ادا کرتا ہوں کہ انہوں نے اپنے قیمتی وقت سے ہمیں نوازا۔ بہت بہت شکریہ۔ السلام علیکم۔ بہت بہت شکریہ سر آپ کی ان محبتوں کا۔ تو ہمارے ایوانِ صدارت میں تشریف فرما ہیں محترم عادل اشرف صاحب، جن کے دو شعری مجموعہ منظر عام پر آ چکے ہیں اور حال ہی میں ان کا ایک شعری مجموعہ الہام سے پہلے منظر عام پر آ چکا ہے، جس پر ڈاکٹر یونس صاحب نے ایک بہت ہی زبردست مضمون بھی لکھا ہے۔ تو اس کے علاوہ یہ بھی میں بتاتا چلوں کہ عادل صاحب ہمارے غیر تدریسی عملہ کا حصہ ہیں یونیورسٹی میں، لیکن محب اردو ہیں اور اپنے قلم کو ہمیشہ رواں رکھتے ہیں اور لکھتے رہتے ہیں۔ ہر دن یا ہر شام ان کی کوئی نہ کوئی غزل ضرور نظروں سے گزرتی ہے۔ تو میں عادل اشرف صاحب سے مدعو ہوں کہ وہ آئیں اور اپنا کلام پیش کریں اور اس محفل کے حوالے سے کچھ اپنے تاثرات بھی پیش کریں۔ عادل اشرف صاحب۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ سب سے پہلے میں منتظمین کا کو بہت بہت مبارکباد دینا چاہوں گا کہ انہوں نے اس خوبصورت مشاعرے کا انعقاد کیا۔ اور اس کے بعد جو کلام یہاں پر پیش کیا گیا، بہت ہی معیاری کلام اور خوبصورت کلام یہاں پر پیش کیا گیا، اور میں ان کو تہہ دل سے مبارکباد دیتا ہوں۔ اور اب لگتا ہے کہ اردو یہاں پر بہت بلند پرواز کر رہی ہے۔ تو جو مجھے حیرانی ہوتی ہے اور خوشی بھی ہو رہی ہے کہ اردو کے یہاں کے جو شعراء ہے، نوجوان شعراء بہت ہی خوبصورت شاعری کرتے ہیں، اور آج مجھے بہت اچھا لگا ان کو سنتے ہوئے۔ اور سب سے بڑی بات یہ ہے کہ یہاں پر جو کلام سنا گیا، سب کا کلام جو سنا گیا اب تک، تو دل کے کانوں سے سنا گیا، اور خوبصورت اشعار کی داد بھی دے دی گئی۔ یہ ایک بہت بڑی بات ہے، کیونکہ اس سے حوصلہ افزائی ہوتی ہے شاعر کی۔ اور ایک شاعر کو کیا چاہیے؟ بس داد، اور کیا چاہیے؟ پیسے تو اس میں نہیں ہیں۔ تو ایک بار پھر میں آپ سب کو مبارکباد دیتا ہوں، خاص کر جو نئے شعراء ہیں ان کو میں مبارکباد دیتا ہوں، اور جو یہ منتظمین ہیں ہمارے، ان کا بھی میں بہت بہت شکریہ بھی ادا کرتا ہوں اور مبارکباد بھی دیتا ہوں۔ اور خاص کر جو یہ ٹریڈرز فیڈریشن ہے، بٹمالو ٹریڈرز فیڈریشن، انسان کو حیرانی ہوتی ہے کہ بڑے بڑے جو ادبی لوگ ہیں تو وہ تو کچھ کر نہیں، جو یونیورسٹیاں ہیں اور یہاں پر یہ جو ٹریڈرز یونین ہے، تو حیرانی ہوتی ہے۔ اور مجھے بہت اچھا لگ رہا ہے۔ اللہ تعالیٰ ان کو سلامت رکھے اور ادب کی خدمت کرنے کا اور بھی حوصلہ ان کو اللہ تعالیٰ عطا کرے۔ بہت شکریہ۔ اب میں اپنا کلام پیش کروں گا۔ ضرور سر، عنایت صاحب۔ بسم اللہ۔ میرا یہ جو کلام ہے وہ چنار پر مبنی ہے۔ چنار جہاں پر میں رہتا تھا پہلے، ہم ادھر نوپورہ میں رہتے تھے، بارلبِ سڑک، تو وہاں ایک چنار کا درخت تھا ہمارے مکان کے سامنے۔ اور پھر میری تعیناتی جو ہے یونیورسٹی میں ہو گئی، تو وہاں آپ جانتے ہیں کہ کتنے چنار ہیں، تو ان سے میرا ایک جذباتی رشتہ ہے۔ اور ان کے ساتھ جب ان کی کٹائی ہوتی ہے یا بے دریغ کٹائی ہوتی ہے تو بہت برا لگتا ہے۔ تو آپ دیکھ لیجئے یہ غزل۔ اس شہری شعلہ زار میں جلتے رہے چنار، اس شہری شعلہ زار میں جلتے رہے چنار، اس خطۂ زمیں پہ سلگتے رہے چنار۔ اس شہری شعلہ زار میں جلتے رہے چنار، اس خطۂ زمیں پہ سلگتے رہے چنار۔ انسان کی بے حسی سے لرزتے رہے چنار، انسان کی بے حسی سے لرزتے رہے چنار، کٹتے رہے چنار، تڑپتے رہے چنار۔ انسان کی بے حسی سے لرزتے رہے چنار، کٹتے رہے چنار، تڑپتے رہے چنار۔ کچھ آمدِ بہار سے ڈرتے رہے چنار، کچھ آمدِ بہار سے ڈرتے رہے چنار، کچھ آمدِ خزاں سے سلگتے رہے چنار۔ کچھ آمدِ بہار سے ڈرتے رہے چنار، کچھ آمدِ خزاں سے سلگتے رہے چنار۔ سرگوشیاں خزان نے کی جب بہار میں، سرگوشیاں خزان نے کی جب بہار میں، موسم کے سارے راز اگلتے رہے چنار۔ سرگوشیاں خزان نے کی جب بہار میں، موسم کے سارے راز اگلتے رہے چنار۔ ہر شاخ پر سلگتا ہے موسم بہار کا، ہر شاخ پر سلگتا ہے موسم بہار کا، کتنے ہی حادثوں سے گزرتے رہے چنار۔ ہر شاخ پر سلگتا ہے موسم بہار کا، ہر شاخ پر سلگتا ہے موسم بہار کا، کتنے ہی حادثوں سے گزرتے رہے چنار۔ آب و ہوا کی جانے وہ تاثیر کیا ہوئی، آب و ہوا کی جانے وہ تاثیر کیا ہوئی، گل کی طرح یہاں کبھی کھلتے رہے چنار۔ آب و ہوا کی جانے وہ تاثیر کیا ہوئی، گل کی طرح یہاں کبھی کھلتے رہے چنار۔ جب موسم خزاں نے دی دستک ہر ایک طرف، جب موسم خزاں نے دی دستک ہر ایک طرف، عادل ردائے سرخ میں جلتے رہے چنار۔ جب موسم خزاں نے دی دستک ہر اک طرف، عادل ردائے سرخ میں جلتے رہے چنار۔ اب ایک اور غزل کے چند اشعار صاحب صدر کی اجازت سے۔ ارم سے زمیں پر اتارا گیا ہوں، ارم سے زمیں پر اتارا گیا ہوں، میں نکلا نہیں ہوں، نکالا گیا ہوں۔ شکریہ۔ ارم سے زمیں پر اتارا گیا ہوں، میں نکلا نہیں ہوں، نکالا گیا ہوں۔ میں روٹھا ہوا تھا، منایا گیا ہوں۔ میں روٹھا ہوا تھا، منایا گیا ہوں۔ میں شیشے میں پھر سے اتارا گیا ہوں۔ شکریہ۔ میں روٹھا ہوا تھا، منایا گیا ہوں۔ میں شیشے میں پھر سے اتارا گیا ہوں۔ جوابوں سے تیرے نوازا گیا ہوں، جوابوں سے تیرے نوازا گیا ہوں۔ سوالوں کی مانند اٹھایا گیا ہوں۔ چراغوں کے من میں اتارا گیا ہوں، چراغوں کے من میں اتارا گیا ہوں۔ ہواؤں کی شہ پر جلایا گیا ہوں، چراغوں کے من میں اتارا گیا ہوں۔ ہواؤں کی شہ پر جلایا گیا ہوں۔ تمہاری نظر سے گرایا گیا ہوں، تمہاری نظر سے گرایا گیا ہوں۔ تمہاری نگاہ سے چرایا گیا ہوں۔ میں تیرے لبوں کے مقدر کا نغمہ، میں تیرے لبوں کے مقدر کا نغمہ کسی کے لبوں سے سنایا گیا ہوں۔ میں تیرے لبوں کے مقدر کا نغمہ کسی کے لبوں سے سنایا گیا ہوں۔ میں ایک آئینہ ہوں، شکایت ہے مجھ کو۔ میں ایک آئینہ ہوں، شکایت ہے مجھ کو، فقط اندھوں کو کیوں دکھایا گیا ہوں۔ میں ایک آئینہ ہوں، شکایت ہے مجھ کو، فقط اندھوں کو کیوں دکھایا گیا ہوں۔ اب مقطع ملاحظہ فرمائیے۔ سکندر سے جیتے بہت جنگ عادل، سکندر سے جیتے بہت جنگ عادل، میں ہارے ہوؤں سے ہرایا گیا ہوں۔ سکندر سے جیتے بہت جنگ عادل، میں ہارے ہوؤں سے ہرایا گیا ہوں۔ ارم سے زمیں پر اتارا گیا ہوں، میں نکلا نہیں ہوں، نکالا گیا ہوں۔ شکریہ۔ بہت شکریہ سر۔ یہ تھے عادل اشرف صاحب۔ تو اب مشاعرہ اپنے اختتام تک آ پہنچا ہے۔ تو اب میں ملتمس ہوں احمد سلمان کے ایک شعر کے ساتھ حبہ خاتون ثانیہ پروفیسر نسیم شفائی، جو صدر محفل ہیں، اور اس شعر کے ساتھ ملتمس ہوں میں۔ اس ایک کچی سی عمر والی کے فلسفے کو کوئی نہ سمجھا، اس ایک کچی سی عمر والی کے فلسفے کو کوئی نہ سمجھا۔ جب اس کے کمرے سے لاش نکلی، خطوط نکلے تو لوگ سمجھے۔ محترم نسیم شفائی صاحبہ۔ مےٚ آسہِ ضروٗر۔ السلام علیکم حاضرین مجلس۔ مےٚ آسہِ، گۄڈٕنیتھٕے کَرٕ بہٕ یِمَن بَچَن ہُنٛد یہِ اَکھ کَتھ واضح کہِ ییٚمہِ ساتہٕ مےٚ یِمَن ووٚن کَمٕے گژھن نفر آسٕنۍ، سُہ مُشٲعرٕ یا سۄ ادبی نِشست یَتھ منٛز سٲری آسان چھِ، واریاہ چھِ آسان، پَتہٕ چھُ دروازٕ کھُلان تہٕ اَژان، نیران، اَژان، تَتھ چھَنہٕ سۄ تقدس روزان، یُس نا یہ دیوانوں کی جو یہ محفل ہے، جو شوق والوں کی جو یہ محفل ہے، اس میں بہت تھوڑے بھی بہت ہوتے ہیں۔ ہاں، ایک محترم ابرار صٲب، عادل صٲب، ڈاکٹر صٲب، یِم زَن میٖزانٕکۍ یا یہِ چھُ یہِ، ییٚتہِ گٔے آز گوٚو عجیٖب تماش کہ کڑی سے کڑی ملتی رہی۔ ہاں، بہت کم لوگ آئے۔ یہ جب ڈاکٹر صاحب اندر آئے، میں سوچ رہی ہوں کہ میں نے ان کو کہیں دیکھا ہے، بہت دیکھا ہے، میں ان کو جانتی ہوں، بہت جانتی ہوں، کہاں میرے ذہن میں نہیں آئے، کیونکہ میں اور باقی کڑیوں میں بزی تھی، مصروف تھی۔ بٹمالو ٹریڈرز ایسوسی ایشن، یہِ تہِ چھِ اَکھ کڑی۔ اَکھ کوٚر چھُ ہانٛکلہِ ہُنٛد یہِ تہِ۔ اَکھ کوٚر چھُ یہِ کہ جب میں اندر آئی، یہاں سکول ہوا کرتا تھا، گورنمنٹ گرلز ہائی سکول بٹمالو۔ چند سال میں یہاں پڑھتی رہی۔ مجھے یاد آیا، وہ اتنی سی چھوٹی سی تھی میں۔ میں نے پہلی، لۄکُٹ اول، بوٚڑ اول، چھُنہٕ مےٚ پوٚرمُت کینٛہہ، تِکیٛازِ سانہِ وقتہٕ اوس، تُہۍ چھِو سٲری لۄکٕٹۍ، اے نانا قٲیدٕ آسان، یہِ اوس مےٚ تَگان زبٲنی، تِکیٛازِ گَرِ اوس پَرنُک ماحول، تَتہِ ٲس نہٕ بیٚیہِ کانٛہہ کٲمہ۔ تہٕ بہٕ چھَس نہٕ لۄکُٹ اول، بوٚڑ اول چھُنہٕ مےٚ پوٚرمُت کینٛہہ، لیکن میں اس اسکول میں پڑھتی تھی۔ ییٚتی پٮ۪ٹھ گوٚو سُہ پَتہٕ مرحوٗم خدا بخش صٲبنِس بِلڈِنٛگ منٛز۔ اَتہِ درٛاو تہٕ پَتہٕ گوٚو اَپور۔ میتھی گوٚو نہٕ اَپور کینٛہہ، بہٕ ٲسٕس ییٚتہِ پٮ۪ٹھ اَپور تام گٔمٕژ۔ ایک کڑی یہ ہے، بہت خوبصورت۔ ہاں؟ دَپان، یِہنٛدِس گَرَس منٛز اوس ہم کو کہتے ہیں یہ وہاں پہ سکول والے ہیں۔ اچھا، سکول والے۔ یہ، ہاں، یہ، جی، اس گھرانے کی ایک بچی اب بھی میرے ساتھ ان کانٹیکٹ ہے جموں میں۔ اینی ویز، ایک تو یہ مجھے بہت، صائمہ ترین، صائمہ ترین۔ دیکھیے، کڑیاں ملتی رہیں، کڑیاں ملتی رہیں۔ اور ایک بہت ہی بڑی، کیونکہ مجھے میرا بچپن کا جو ہوتا ہے وہ، چاہے سُہ گَرٕ آسہِ، خواب چھَس بہٕ وٕنہِ وٕچھان تٔتۍ یَتھ گَرَس منٛز بہٕ زامٕژ چھَس۔ بہٕ چھَس نہٕ وٕچھان، بہٕ چھَس کَم کَم جایہِ وٕچھ مےٚ، مگر خواب چھَس تٔتۍ پنٛنہِ پَہرِ منٛز وٕچھان۔ یہِ چھُ اَکھ سِلسِلہٕ۔ دوٚیِم سِلسِلہٕ، ٹریڈرز ایسوسی ایشن۔ میری جب شادی ہوئی، انہوں نے کہا نا کہ لیکن یہ ایک کڑی، ایک بہت بڑے دائرے کی ایک کڑی ہے۔ مرحوٗم عبدالسلام پارمو صٲب، شہرُک خۄجہِ اکھ، میرے فادر اِن لا۔ زٲنہٕ کٔدلہٕ چھُ، یِمو آسہِ بوٗزمُت، یِمن آسہِ نہٕ پتہ، یِمو آسہِ بوٗزمُت، لیکن ان کی جو دُکان تھی، سۄ چھِ ٲسمٕژ مور دین، تَتہِ چھُ ٲسمٕتۍ دَپان، مےٚ چھُنہٕ وٕچھمُت کینٛہہ، دَپان تَتہِ ٲسۍ مہرِنۍ مہراز ٲسِن کھالان کیٚمہٕ خاب، زرباف اوس تَتہِ کٕنُن آسان، what ever. تَمہِ پَتہٕ بوٗٹَن ہُنٛد کاربار، سُہ روٗد نہٕ کینٛہہ، مگر دَپان تَتہِ اوسمُت چھُ مُشار گژھان۔ فون چھُ اوسمُت ژوٗرِم نمبر سرکار پَتہٕ تِہِنٛدِس اَتھ دُکانَس پٮ۪ٹھ۔ تَتہِ تِمو چھِ دِتمٕتۍ 400 رۄپیہِ گارمٮ۪نٛٹَس وۄزُم، کہِ مےٚ لٲگِو تار، أنِو مٔلۍ تہٕ میانہِ کوچہِ پٮ۪ٹھ۔ تِمن دۄہن ٲس آسان دُکان بدلہٕ ٲسۍ کوچہِ آسان۔ تو یہ ایک دوسرا سلسلہ۔ تیسرا سلسلہ، خاص سلسلہ جو ہے، جو یہاں پہلے میں نے دیکھا، اب تو میرا نام لکھا ہوا ہے، لیکن پروین شاکر کا نام لکھا تھا۔ ان کے ساتھ بھی ایک، حالانکہ بڑٮ۪ن اسلافن، بڑٮ۪ن لُکن ہٕنٛدِس گردِ ہٕنٛز، قدمن ہٕنٛز گرد تہِ چھِ آسان سٮ۪ٹھاہ چشمن سۄرمہٕ کنہِ لاگٕنۍ لایق۔ پروین شاکر ایک ایسا نام ہے، مگر اکھ کڑی چھِ تتہِ تہِ رلان۔ میری ایک نظم ہے، میری دوسری کتاب میں ہے، ویسریمٕژ ستھ۔ بہٕ ٲسٕس اَکہِ دۄہ، یہِ چھِ مےٚ لیٖچھمٕژ، بہٕ چھَس نہٕ زیادٕ، کَمٕے پَہَن چھَس لیکھان۔ تو میں دلی کے ایئرپورٹ پہ تھی، میں نے کتابیں ایک دو خریدی، وہاں میں نے پروین شاکر کی ایک کتاب بھی خریدی، اس میں ایک نظم ہے، بالکل وہی جو اس عظیم شاعرہ نے لکھا، مےٚ حقیٖر ماجہِ تہِ چھِ، سُہ چھُ ماجٮ۪ن ہٕنٛز کَتھ۔ تِکیٛازِ جذبہٕ چھُ پرٛٮ۪تھ ماجہِ ہیوٗے آسان۔ سۄ لیڈی ڈاینا ٲسۍتن، کویٖن ایلزبتھٕچ ٹف ٲسۍتن، سارے اَندٕ وَندٕ یِم ماجہِ چھِ، سۄ چھِ اَکی طریٖقہٕ سونٛچان۔ درٛام، درٛام، ژوٚلُم زہریا، ژوٚلُم زہریا۔ پَتہٕ آسان نیران مَجمہٕ سوٚمبراوان، سانہِ ماجہِ وُمرِ ہٕنٛز وَژھمَس سوٚمبراوان، پَتہٕ کَڑان سۄن نۄشہِ کیُتھ، پَتہٕ دَپان أمی نیوٗنم۔ یہِ چھِ اَسہِ ماجٮ۪ن ہٕنٛز اَکھ خٲمی۔ پَتہٕ دَپان نیوٗنم، نیوٗنم، زہریا نیوٗنم۔ تہٕ یہِ چھُ اَکھ جذبہٕ یُس زَن سارنٕے ماجٮ۪ن ہیوٗے چھُ آسان۔ تہٕ مجھے لوگ کہتے ہیں، مطلب، حبہ خاتون ثانی، بہٕ چھَس نہٕ کِہیٖنۍ، بہٕ چھَس ذرہ ہوں میں۔ وۄنۍ گوٚو، یَتھ میٚژِ سۭتۍ چھُ مےٚ لگاو۔ ٲدۍ ووٚنوُ تۄہہِ، دوٚپوُ، اَسہِ چھُ رٕژھرٲوِتھ تھوٚومُت۔ یہِ چھِ سٮ۪ٹھاہ بٔڑ کَتھ۔ کارٕبار ٲسِن، سُہ ٲسِن پوٗرٕ دُنیاہَس پھٔہلِتھ، مگر ییٚمہِ ساتہٕ تُہۍ، گھر میں تو سبھی اردو بولتے ہیں، انگریزی بولتے ہیں بچوں کے ساتھ، لیکن ایک چیز ہے، ییٚمہِ ساتہٕ دُکاندارَس، کارٕبٲرِس برونٛٹھ کَنہِ مےٚ ہیوٗ اَکھ اَنزٲنۍ یی، دَپٮ۪س، "یہِ کۭتِس حظ؟" یہِ چھِ زبان۔ یہِ زبان مَرِ نہٕ قطعاً توٚتام، یوٚتام دُکانَن پٮ۪ٹھ بولنہٕ یی۔ یوٚتام کاندرَس گژھو صُبحَس تَل سا، مےٚ دِ ژوٚٹ، نہ ژوٚٹ گژھٮ۪م نہٕ لَواسہٕ دِم۔ تو مجھے بہت خوشی ہے کہ آج بچوں نے اتنی شاندار غزلیں پڑھی اور اردو زندہ ہے۔ مجھے اردو میرا بھی، اگر دیکھا جائے تو، کہا جائے تو، پہلا عشق میرا اردو۔ مگر پتہٕ ییٚلہِ بہٕ کٲشرِس کُن پھیٖرٕس، مےٚ پیوٚو نہٕ واپس پھیرنُک ضروٗرتٕے کینٛہہ۔ مجھے بہت کچھ ملا، اللہ تعالیٰ کی عنایت رہی اس قدر زیادہ کہ یتھ لایق نہٕ مےٚ وٕنکٮ۪ن تہِ پنُن پان باسان چھُ۔ مگر اکھ مسرت چھم یہِ کہِ بہٕ آیس تۄہہِ منٛز، پننٮ۪ن بچن ہُنٛد بوٗزُم، پننٮ۪ن یِمن، تُہۍ چھِو سٲری مےٚ کٲنٛسہِ، اس لیے چھِ سٲری، بہٕ چھَس محترم۔ مت مٲنۍ تو تُہۍ، مگر تِکیٛازِ بہٕ چھَس زِٹھ، بہٕ چھَس زِٹھ۔ موج نان، جب انہوں نے ابھی نانی زندہ، نانی زندہ ہے، ہاں، اب دادی بھی مر گئی۔ اس قدر شاندار ہے۔ مےٚ چھِ اکھ نظم، دٮ۪د ٲس وَنان، اگر زانٛہہ موقعہٕ میوٗل، بہٕ وَنو تۄہہِ۔ دٮ۪د ٲس، مےٚ چھِ دٮ۪دٕ تہٕ نانہِ وٕچھمَژٕ۔ أسۍ ٲسۍ وَنان، أسۍ ٲسۍ نہٕ نانی وَنان، نانی وَنان، تہٕ دٮ۪د وَنان۔ ماتامالٕچ دٮ۪د تہٕ گَرِچ دٮ۪د۔ تِم آسہٕ سارے آسان بَتہٕ لیٚجہِ رٲچھ۔ تہٕ سُے اوس شان تِہِنٛز آسان۔ کٲشِر زَنان چھےٚ مےٚ وٕچھمٕژ بہتریٖن۔ باقٕے بہٕ چھَس کَمٕے پَہَن پھیٖرمٕژ، مگر مُلکہٕ مُلکہٕ، شہرٕ شہرٕ چھَس پھیٖرمٕژ۔ مگر کٲشرِ زَنانہِ ہُنٛد مرتبہٕ اوس زیادٕ بہتر۔ ہوٚل گٔنٛڈِتھ کھہَس منٛز آز تہِ۔ ژوٗرِ چھَنہٕ یہِ کینٛہہ۔ اَتھ ٲسۍ وَنان، سٹور ٲسۍ نہٕ تیٚلہِ وَنان، تیٚلہِ ٲسۍ وَنان بانہٕ کُٹھ۔ بانہٕ کُٹھِچ مٲلکِنۍ کُنٛز تہٕ کُلُف۔ تَتھ منٛز ٲسۍ نہٕ کِہیٖنۍ، کترِ لیٚجہِ آسہٕ تَتھ منٛز، کترِ مَچہِ آسہٕ تَتھ منٛز آسان۔ یہِ ٲس تَتھ رٲچھ دَر آسان۔ بَتہٕ شامَس شیرُن، یہِ اوس زِچھِ، دٮ۪دِ اوس یہِ بَڑٕ فخر حٲصِل۔ تہٕ کُنہِ ساتہٕ ییٚلہِ وٕٹھِنۍ تہِ ییٖہَس، دَپہَکھ، "آز شیرٕ نہٕ بہٕ۔" تہٕ بَتَے کھیٚیہِ ہا نہٕ کانٛہہ۔ یہ شان تھی کشمیری عورت کی، اور ابھی بھی کسی قدر میں باہر دیکھتی ہوں، یہ جو ابھی ڈاکٹر صاحب نے بولا کہ یہ فون پہ اب سب کچھ ہوتا ہے، یا کسی شاعر نے بولا کہ یہِ چھُنہٕ جذبہٕ ٲسۍ خوٗبصوٗرت، تِم جذبہٕ گژھن کُنہِ حدس تام رٕژراونٕچ کوٗشِش کَرٕنۍ۔ روو اَسہِ سورُے، اَسہِ کیٛاہ کیٛاہ نہٕ روو، أسۍ رٲوۍ سٲری، مگر تھوڑا سا اگر ماجہِ ہُنٛد احترام، ماجہِ برابر آسہِ کانٛہہ، تٔمۍ سُنٛد احترام، تو ہم سب چاہتے ہیں کہ یہ سب ہو جائے۔ آج کی یہ جو گھڑی ہے، آج کی یہ جو تقریب ہے، یہ مبارک ہے۔ کمٕے ٲسِتھ تہِ چھِ أسۍ واریاہ وٕنکیٚس ییٚتٮ۪تھ۔ تو ان الفاظ کے ساتھ میں کچھ چھوٹی سی چیزیں سنا، میری ایک نظم میں سنانا چاہتی ہوں۔ مےٚ چھَنہٕ سۄ زبٲنی یاد کینٛہہ، أڑٕے چھَم یاد، تہٕ مگر تُہۍ، مے بی آپ پسند کریں کہ میں نے ماں کی بات جو کی تو ماں کی ہی بات ہے یہ۔ سۄ چھَنہٕ یَتھ منٛز لیٖکھِتھ کینٛہہ۔ باز وَلو، لفظ چھُ باز وَلو، کم بیک، وَل۔ أسۍ چھِنہ وَنان باز ییٖتاہ، سُہ چھُ، أسۍ چھُنہٕ باز یِوان۔ گوٚو اَصلی چھُ تَمیُک معنی، لغوی معنی چھُ پھیر، پھیر اَتہِ۔ وۄنۍ وٲنٛس گٔیی میٚژِ اَمبارَس کَنہِ پیٖرِس تھل، بٔلۍ ژوٗرِ بِہِتھ بُتھ کیٛازِ کھوٚٹُتھ، وَن کیٛازِ کھوٚٹُتھ؟ وۄنۍ وٲنٛس گٔیی میٚژِ اَمبارَس کَنہِ پیٖرِس تَل، بٔلۍ ژوٗرِ بِہِتھ بُتھ کیٛازِ کھوٚٹُتھ، وَن کیٛازِ کھوٚٹُتھ؟ تَتہِ ووٚنہَے نا کُنہِ بوٗزُتھ نا، تَتہِ ووٚنہَے نا کُنہِ بوٗزُتھ نا، تِم جِن بیٚیہِ تِم پاسٕکۍ در، یَتھ آسہِ پھُٹہِ منٛزٕے، تِکیٛازِ مےٚ چھُنہٕ پوٗرٕ پاسٕکۍ در، تُلۍ دوٗر سٮ۪ٹھاہ۔ گَرِ نیٚبرٕ کَنٮ۪تھ بَجہِ سڑکہِ یُکُن، بٕڈٕ بونٮ۪ن تَل، یِم جِن بیٚیہِ یِم پاسٕکۍ در ٲسۍ۔ یِمن ییٚمہِ وِزِ کھوژان اوسُکھ، اَتٮ۪تھ چھُ پھُٹان یہِ۔ تِم ژٔلۍ وۄنۍ تَتہِ نَس دوٗر سٮ۪ٹھاہ، وۄنۍ چھُے نہٕ ژےٚ گَرٕ کُن بیٚیہِ اَژنَس یا بَر اَژنَس کٲنٛسی کھوژُن۔ لۄکٕٹ نظم چھےٚ یہِ۔ وَلہٕ مےٚ چھُ وۄنۍ آمُت، مےٚ چھُ آز آمُت لول سٮ۪ٹھاہ۔ وَلہٕ مےٚ چھُ آز آمُت لول سٮ۪ٹھاہ۔ وَلہٕ مےٚ چھُ وۄنۍ آمُت سُہ، وَلہٕ ہو کَرَے، وَلہٕ ہو کَرَے، وَلہٕ باز وَلو، وَلہٕ باز وَلو۔ یہِ چھُ اَکھ فیٖلِنٛگ یۄس نہٕ کٲشرِ ماجہِ، یوٚتام سۄ تَتھ میٚژِ اَمبارَس تَل واتہِ، یۄس نہٕ تَس مٔشِتھ گژھِ زٕہٕنۍ۔ مگر بہٕ چھَس نہٕ تۄہہِ یِم چیٖز بوزناونہٕ خٲطرٕ آمٕژ کینٛہہ، تِکیٛازِ یہِ چھُ اَسہِ پَتہٕے۔ یہِ چھُ بٲتھ اَکھ، گیٖت یَتھ وَنان چھِ اُردو وٲلۍ۔ مَتہِ شوقٕچ باوَتھ زانٛہہ کَرٕہَکھ، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ مَتہِ شوقٕچ باوَتھ زانٛہہ کَرٕہَکھ، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ شُرۍ پٲٹھۍ تہِ زَن آنٛگَن اَژٕہَکھ، شُرۍ کَتھٕ سارے سوٚمبرِتھ تھاوٕ ہا۔ شُرۍ پٲٹھۍ تہِ زَن آنٛگَن اَژٕہَکھ، شُرۍ کَتھٕ سارے سوٚمبرِتھ تھاوٕ ہا۔ مَتہِ سونٛتہٕ یِہَکھ توٚت تاپھ بٔنِتھ۔ مَتہِ سونٛتہٕ یِہَکھ توٚت تاپھ بٔنِتھ، پوٚت دارِ دِہَکھ لوٚت پٲٹھۍ صدا۔ پوٚت دارِ دِہکھ لوٚت پٲٹھۍ صدا، باغٕچ ہیتھٕر پھٔلۍ پھٔلۍ یی ہا، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ بٲے سوٚتۍ سوٚتۍ أچھ پھِرۍ ہٮ۪تھ درٛایَس، چھِرکاو کران وَتہِ وَتہِ پھیٖرٕس۔ بٲے سوٚتۍ سوٚتۍ أچھ پھِرۍ ہٮ۪تھ درٛایَس، چھِرکاو کران وَتہِ وَتہِ پھیٖرٕس۔ کانٛہہ وَتہٕ پوٚت چون تہِ کُنہِ لَبہٕ ہا، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ کُنہِ نادٕ ژٕ ما زانٛہہ پوٚت پھیوٗرُکھ؟ کُنہِ نادٕ ژٕ ما زانٛہہ پوٚت پھیوٗرُکھ؟ کانٛہہ پوٚت عالم ما گوٚے ژےٚ کَنَن؟ کانٛہہ پوٚت عالم ما گوٚے ژےٚ کَنَن؟ یوٚت چانہِ یِنٕچ کانٛہہ چِٹھۍ اَنہِ ہا، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ تہٕ کستوٗرۍ صدا مِزراب دِلَس، کستوٗرۍ صدا مِزراب دِلَس، ووٚنتھم تہٕ بہٕ درٛایَس بال ژھٔنٛڈِم۔ ووٚنتھم تہٕ بہٕ درٛایَس بال ژھٔنٛڈِم۔ کستوٗرۍ کُمِرۍ تِم وِگنہِ وَژھا، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ مَتہِ سونتٕچ باوَتھ کَرٕہَکھ زانٛہہ، بہٕ تہِ لولہٕ غزل لیکھٕنۍ ہیٚچھِ ہا۔ یہِ چھُ اَکھ۔ سۄے عذابے مۄکلیو، تَنہٕ پٮ۪ٹھ کۭتیٛاہ عذاب، کَنہِ پٮ۪ٹھ کۭتیٛاہ عذاب۔ وُنہِ چھُ لولُک حِساب باقٕے۔ اَکہِ دۄہ ووٚن أکۍ پٔرۍمٕتۍ لیکھمٕتۍ نفرَن أکِس جایہِ، دوٚپُن، "یہِ چھُتھو ژےٚ لیوٗکھمُت، وُنہِ چھُ لونُک حِساب باقٕے۔" مطلب، اَمہِ کھۄتہٕ اگر کھَش کَرٕہَنم، سُہ اوس زیادٕ بہتر۔ وُنہِ چھُ لونُک حِساب باقٕے۔ آ، لون، تٔمِس چھُ پَتہ، أمۍ چھُ بینک منٛز اوٚنمُت لون۔ اَکھ، بیٛاکھ وَزُن چھُ حٲرت، اگر تۄہہِ ٹایم چھُ۔ حٲرت، حٲرت ناک۔ لُکہٕ عرساتس بِرٕ بارس منٛز ہنٛگہٕ منٛگہٕ راوُن تہِ چھُ حٲرت۔ لُکہٕ عرساتس بِرٕ بارس منٛز ہنٛگہٕ منٛگہٕ راوُن تہِ چھُ حٲرت۔ شامن شامن دِلچہِ سرایہِ سُہ بَر ووتھ ترٛاوُن حٲرت ناک۔ شامن شامن دِلچہِ سرایہِ سُہ بَر ووتھ ترٛاوُن حٲرت ناک۔ تہٕ عشقٕچہِ کرایہِ اندر وۄٹھ لٲیِتھ دزنٕچہِ پھُلیہِ درُن حٲرت۔ عشقٕچہِ کرایہِ اندر وۄٹھ لٲیِتھ دزنٕچہِ پھُلیہِ درُن حٲرت۔ حٲرت حسرت کھۄنہِ للناوُن، یہِ چھُ حٲرت۔ گردِ غُبارس منٛز کانٛہہ ژھارُن حٲرت ناک۔ گردِ غُبارس منٛز کانٛہہ ژھارُن حٲرت ناک۔ بیٚیہِ آسہِ توجہ تُہُنٛد۔ واوٕچہِ ہیرِ کھٔسِتھ اوس واتُن اوٚبرٕچہِ کٲنی تام تِمن۔ واوٕچہِ ہیرِ کھٔسِتھ اوس واتُن اوٚبرٕچہِ کٲنی تام تِمن۔ دِل دوٚر کرنٕچ کتھ ٲس حٲرت، شوقٕے اوس سُہ حٲرت ناک۔ حٲرت ناک۔ دِل دوٚر کرنٕچ کتھ ٲس حٲرت، شوقٕے اوس سُہ حٲرت ناک۔ تہٕ عشقہٕ پیچانٕنۍ شیٚچھ رٔٹ ہی تھرِ۔ عشقہٕ پیچانٕنۍ شیٚچھ رٔٹ ہی تھرِ، واوس ژھایہِ وٕجن پانس۔ عشقہٕ پیچانٕنۍ شیٚچھ رٔٹ ہی تھرِ، واوس ژھایہِ وٕجن پانس۔ واوُک شانکُن تمبلُن حٲرت۔ واوُک شانکُن تمبلُن حٲرت۔ دم دٲر شاہ بند حٲرت ناک۔ واوُک شانکُن تمبلُن حٲرت، دم دٲر شاہ بند حٲرت ناک۔ تہٕ ٲخری بند چھُ، ترٛٮ۪ن اچھرن ہُنٛد سودا کٕنہِ ہے۔ ترٛٮ۪ن اچھرن ہُنٛد سودا کٕنہِ ہے سوداگار سُہ سرِ بازر۔ ترٛٮ۪ن اچھرن ہُنٛد سودا کٕنہِ ہے سوداگار سُہ سرِ بازر۔ اتہِ چھُس زینُن ہارُن حٲرت، بے پژھکار چھُ حٲرت ناک۔ اتہِ چھُس زینُن ہارُن حٲرت، بے پژھکار چھُ حٲرت ناک۔ تہٕ لُکہٕ عرساتس بِرٕ بارس منٛز ہنٛگہٕ منٛگہٕ راوُن تہِ چھُ حٲرت۔ شامن شامن دِلچہِ سرایہِ سُہ بر ووتھ ترٛاوُن حٲرت ناک۔ لٔسِو، لٔسِو۔ بیٚیہِ یَتھ منٛز آسی نہٕ۔ لولُک حِسابٕے چٲنۍ پٔزۍ پٲٹھۍ چھُے نہٕ یَتھ منٛز۔ موج۔ موسِم موسِم میون سفر۔ نظم۔ نظم چھِ موسِم موسِم میون سفر۔ شاہ پٔری، ناز پٔری، مس ناز پٔری یٲژ نہٕ، سورُے سُہ پٔرِستان تہِ بٕے۔ اگر کٲنٛسہِ آسہِ پٔرمٕژ گُلریز، تٔمِس آسہِ پتہ۔ شاہ پٔری، ناز پٔری، مس ناز پٔری یٲژ نہٕ، سورُے سُہ پٔرِستان تہِ بٕے۔ حُسنہٕ گنج، حُسنہِ جانان تہِ بٕے، حُسنہِ قۄدرتچی کُنی شان تہِ بٕے۔ حُسنہٕ گنج، حُسنہِ جانان تہِ بٕے، حُسنہِ قۄدرتچی کُنی شان تہِ بٕے۔ یِم چھِ کینٛہہ توجہ طلب کتھ۔ آبہٕ جوے وسہِ تہٕ مےٚ کِنۍ پکہِ رٲسہٕ۔ مےٚ چھَلہِ کھۄر ناز کران۔ آبہٕ جوے وَسہِ تہٕ مےٚ کِنۍ پَکہِ رَسہٕ، مےٚ چھَلہِ کھۄر ناز کران پانَس پنٛنِس، مےٚ چھَلہِ کھۄر ناز کران پانَس پنٛنِس۔ روٗدٕ شرٛٲنۍ والہِ تہٕ دامان یہِ کٕژوان نیری۔ روٗدٕ شرٛٲنۍ والہِ تہٕ دامان یہِ کٕژوان نیری۔ واوٕ رِنٛگ ڈَلہِ تہٕ یہِ پُژِ لوٗنٛٹھ ڈَلٮ۪م ہُتہِ یور کران۔ واوٕ رِنٛگ ڈَلہِ تہٕ یہِ پُژِ لوٗنٛٹھ ڈَلٮ۪م ہُتہِ یور کران۔ ناگہاں گردِ غُبار وۄتھِ تہٕ تِلمہٕ کٔرِتھ ترٛاوِ۔ ناگہاں گردِ غُبار وۄتھِ تہٕ تِلمہٕ کٔرِتھ ترٛاوِ۔ نالٕکۍ ریٖشِم تہٕ مۄلٕلۍ توسٕکۍ جور۔ نالٕکۍ ریٖشِم تہٕ مۄلٕلۍ توسٕکۍ جور۔ آفتاب وُشنہِ تہٕ ڈٮ۪کہٕ پٮ۪ٹھٕ ڈَلہِ گُمہٕ شبنم میون۔ آفتاب وُشنہِ تہٕ ڈٮ۪کہٕ پٮ۪ٹھٕ ڈَلہِ گُمہٕ شبنم میون۔ تاپہٕ ژٔنٛڈۍ ترٛاوِ دٔزِتھ پیٚیہِ مےٚ وجوٗدٕے سۄکھٕ بُل۔ تاپہٕ ژٔنٛڈۍ ترٛاوِ دٔزِتھ پیٚیہِ مےٚ وجوٗدٕے سۄکھٕ بُل۔ خۄش مِزٲج سونٛتھ مےٚ شہلاوان جِگر اَژوُن اَژوُن۔ خۄش مِزٲج سونٛتھ مےٚ شہلاوان جِگر اَژوُن اَژوُن۔ زمہریٖر دم ییٚلہِ ہاوِ پَنُن ڈنٛجہِ روزِ نہٕ میونُے آسُن۔ زمہریٖر دم ییٚلہِ ہاوِ پَنُن ڈنٛجہِ روزِ نہٕ میونُے آسُن۔ شیٖن وَسہِ گردِ تہٕ نَژُنہ کَرِ اَسمٲنۍ تہٕ زٔمیٖن۔ شیٖن وَسہِ گردِ تہٕ نَژُنہ کَرِ اَسمٲنۍ تہٕ زٔمیٖن۔ پوشہِ پھٔتۍ چھٔتۍ اَنہِ لاگہِ مےٚ گُلۍ میوٗٹھ کران۔ پوشہِ پھٔتۍ چھٔتۍ اَنہِ لاگہِ مےٚ گُلۍ میوٗٹھ کران۔ گوٚو اگر ژَکھِ موکل شیٖنُک تہٕ یہِ چھا پَتھ برونٛٹھ وٕچھان؟ گوٚو اگر ژَکھِ موکل شیٖنُک تہٕ یہِ چھا پَتھ برونٛٹھ وٕچھان؟ حوٗر، پدمٲنۍ، پٔری، نازل، بہٕ تہٕ شیٖن، فقط شیٖن تہِ بٕے۔ حوٗر، پدمٲنۍ، پٔری، نازل، بہٕ تہٕ شیٖن، فقط شیٖن تہِ بٕے۔ نہ مرن وقتٕچ ترٛیش، نہ نکھ، نہ جنازے، تہٕ نہ کُنہِ پیوٗر زِ وۄنۍ روزِ مزار۔ نہ کُنہِ پیوٗر زِ وۄنۍ روزِ مزار۔ مگر شاہ پٔری، ناز پٔری، مس ناز پٔری، سور پٔرِستانٕے بٕے، سورُے پٔرِستان بہٕ چھَس۔ اَوٕ، اَوٕ، بٕے چھَس۔ شُکریہ۔ لٔسِو، لٔسِو تہٕ بیٚیہِ یژھِ نہٕ یِژھ مجلِسہٕ کرنہِ، کمٕے نفر ہٮ۪تھ، پنٕنۍ نفر ہٮ۪تھ، یُس سمجھِ کتھ، یِم زانن کتھ۔ آ، تہٕ ٲسۍ وَنان کٲشِرۍ، پننٮ۪ن سبن گژھن پنٕنۍ وازٕ آسٕنۍ۔ وۄنۍ گوٚو، یِمو دِژ چاے، ترٛیش دِژٕکھ نہٕ کینٛہہ۔ شُکریہ۔ السلام علیکم۔ بہت ہی خوبصورت میم۔ تو اب میں آخر پر شبیر احمد مارجی صاحب کو پھر ایک بار تکلیف دیتا ہوں کہ وہ آئیں اور یہاں پر اظہار تشکر پیش کریں۔ تو پھر اسی کے ساتھ اس محفل برخاست ہوتی ہے۔ تقریب کے اختتام پر میں خوشی محسوس کر رہا ہوں کہ اَمہِ برونٛٹھ چھُ آسان ٹینشن، خبر اَسہِ چھُ ہیوٚتمُت یہِ زٔمیٖن، چوٗنٛکہِ اَسہِ چھُ پَنُن یہِ ہسا یہِ معاشرٕ پَتہ اور یَتھ غزلَس چھُ ییٚتہِ کَمٕے پَہَم مول۔ تہٕ أسۍ چھِ دَپان، یہِ ہسا یہِ، کم از کم گٔژھ اَسہِ یہِ تقریٖب گژھٕنۍ کامیاب۔ تہٕ یِم زَن أسۍ، تہٕ اَسہِ چھِ بَڑٕ خوشی کہِ یہِ سَپدیو بَڑٕ نفیٖس پٲٹھۍ۔ یہِ حظ یہِ، خاص کر یِم زَن اَسہِ میٖرِ مجلِس ٲسۍ، محترمہ نسیمہ شفایی صاحبہ یا اشرف عادل صٲب یا یہِ حظ یہِ سٲنۍ صدرِ محترم ابرار صٲب، یِم بیٖٹھۍ بَڑٕ غورٕ سان بوٗزُکھ۔ اور یُس زَن اَسہِ ییٚتہِ بوٗز یہِ کلامہٕ، تہٕ مےٚ چھُنہٕ باسان یِم زَن سٲنۍ بٔڑۍ نامی گرامی شعرا حضرات چھِ، تہٕ کُنہِ تہِ لیولہِ پٮ۪ٹھ اوس یہِ مُشٲعرٕ یا یِہٕنٛز کالٹی، یِم زَن یِم جوان ٲسۍ اَسہِ، تہٕ یہِ ٲس کُنہِ تہِ حالتَس منٛز تِہِنٛدِ کھۄتہٕ کَم۔ بلکہِ وَنہٕ بہٕ، اَتھ اوس یوٗتاہ معیار کہِ میں یہ سمجھتا ہوں کہ اگر اَکوے شٲعر یہِ وَنہِ ہا، تہٕ مےٚ یی ہا مَزٕ، بہٕ دَپہٕ ہا، یہِ ہسا یہِ شعر گوٚو، یہِ مُشٲعرٕ گوٚو کامیاب، یہ ایک سے ایک بڑھ کر ہے۔ ہماری یہی کوشش رہتی ہے کہ جو نوجوان ہیں ہمارے، ان پر ایسے ٲس 2007 میں ہم نے اردو اکیڈمی کا یہاں تشکیل دی تھی اور وہ ایسے ہم چلا رہے تھے وہ 8-10 سال۔ تو بہت سے تجربات ہم نے، بہٕ چھُس فاؤنڈر ممبر تَمیُک، اور بہت سے تجربات ہم نے اس میں کیے اور بعد میں ہم اس نتیجے پر پہنچے کہ اَسہِ پَزِ سکوٗل بچن پٮ۪ٹھ یہِ محنت کرٕنۍ، اَسہِ پَزِ تَمہِ کھۄتہٕ باقین لۄکٹٮ۪ن جوانن پٮ۪ٹھ کرٕنۍ، کیونکہ ہمارے صدر محترم تھے نور شاہ، باقی حضرات تھے، حامدی صاحب ہمارے سرپرست تھے۔ تو میرے ایک بھائی ہے جاوید مارزی صاحب، وہ اکثر کہا کرتے ہیں کہ حامدی صٲبُن یوٗتاہ پوٚرمُت چھُ، اس سے کوئی نہیں چھینے گا۔ نور شاہ نے جو پڑھا ہے، اس سے کوئی نہیں چھینے گا، وہ تو بہرحال ہے۔ لیکن ہماری کوشش ہونی چاہیے کہ أسۍ کرو نوٚو کانٛہہ پٲدٕ، جو یہ اس مشن کو آگے چلے۔ اس حساب سے ہمارے پاس الفاظ نہیں ہے کہ ہم کیسے اللہ تعالیٰ کا شکر ادا کریں اور آپ حضرات کا، آپ نے اس محفل کے یہ رونق بڑھائی۔ اور آپ سب حضرات کا میں تہہ دل سے شکر گزار ہوں کہ آپ توجہ سے اپنے کلام آپ نے پڑھا، اور جو غیر شعراء حضرات تھے یہاں، انہوں نے غور سے سنا۔ اس لیے آپ سب حضرات شکریہ کے مستحق ہیں۔ مےٚ پیٚیہِ اَکھ کَتھ یاد تہٕ بہٕ کَرٕ، میڈم کَرَن مےٚ کَریکٹ۔ مےٚ بوٗز ریڈیو پٮ۪ٹھ اَکہِ دۄہَن نسیمہ جی ٲس وَنان، شاید ٲس سۄ US منٛز کۄس تام لیڈی، تٔمۍ ہسا ووٚن مےٚ کِنہٕ أمی ووٚن، مےٚ کَرَن یِم کَریکٹ، اَسہِ ہسا روو نانہِ ہُنٛد بیوٚب تہٕ تَہرِ ہلم۔